اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ I am Mohammad Shafi from PS Batmala Zag Sundri, class second primary, subject Urdu. پیاریو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، پیج نمبر 75 چھُ۔ سٲری بچہِ کڑن پیج نمبر 75۔ پیج نمبر 75 چھُ پٮ۪ٹھ کَنۍ مثال، مُرغا، مُرغا۔ بچو، اَسہِ چھُ وٕچھُن یہِ مُرغا کَمہِ کَمہِ حرفہٕ سۭتۍ چھِ یِوان۔ میٖم، رے، غٲن، الف، گوٚو مُرغا۔ اَمہِ پتہٕ چھُ بچو بۄنہٕ کَنہِ بیٛاکھ بادل۔ بادل چھُ وٕچھُن اَسہِ کَمہِ کَمہِ حرفہٕ سۭتۍ چھِ یِوان۔ بے، الف، دال، لام، گوٚو بادل۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ حرف بوتل۔ بے، واو، تے، لام، گوٚو بوتل۔ گوٚو بچو، اَسہِ چھِ یِم وٕچھُن۔ ییٚتٮ۪تھ چھِ یِمو رلٲیِتھ لیوٗکھمُت مُرغا یا بادل یا بوتل۔ یہِ چھِ اَسہِ، ہٮ۪کو أسۍ یورٕ کَنۍ یِمو حرفو منٛز کٔڑِتھ، پَتہٕ ہٮ۪کو أسۍ پانہٕ بیٚیہِ نَیہِ سَرَن رلٲیِتھ، پَتہٕ ہٮ۪کو لیکھِتھ۔ مثال تُہۍ وٕچھِو، أکیٛاہ چھُ ییٚتنَس مثال، مُرغا، میٖم، رے، غٲن، الف، بنیٛاو مُرغا۔ بادل، بے، الف، دال، لام، بادل۔ یا مثال، بوتل، بے، واو، تے، لام، بنیٛاو بوتل۔ پیاریو بچو، انشاءاللہ پرو أسۍ صُبحس اَمہِ برٛونٛہہ کُن باقٕے۔ والسلام۔